امیر یا غریب ہیٚیہِ قۄربان جانور مٔلۍ، امہِ پتہٕ مارِ سُہ یا رایہِ، امہِ پتہٕ مارِ سُہ یا رایہِ، حضرت تٔمِس متعلق کیٛاہ چھُ قۄربٲنی ہُنٛد حُکم؟ ییٚمِس پروردگارن سوٗزمُت چھُ، ییٚمِس أسۍ ونان چھِ مالدار یا امیر، ییٚلہِ تٔمۍ جانور بنیتہِ قۄربانی مٔلۍ اوٚن، یہِ ہسا کرن بہٕ قۄربان، تٔمِس مالدارس اگر سُہ پتہٕ جانور موٗد یا روو یا ژوٗرِ نِموس، ترٛٮ۪نوَے چیٖز، روو، موٗد یا ژوٗرِ نِموس، یا اگر أسۍ ونو تمہِ طریٖقہٕ گوٚو سُہ زخمی کہِ وۄنۍ لگہِ نہٕ سُہ قۄربان کینٛہہ، کٲشِر پٲٹھۍ ونو أسۍ ہوٗنۍ ہیوٚتُس، تتھ صوٗرتس منٛز چھُ شریعتن حُکم کہِ أمِس چھُ نَیہِ جانورُک انتظام کرُن۔ ییٚلہِ أمِس بیٚیہِ تہِ وۄنۍ حیثیت چھِ، وۄنۍ تہِ چھُ یہِ مالدارٕے، پٔتِم اکھ روو، ژوٗرِ نیوکھ یا موٗد یا زخمی کوٚر ہوٗنۍ، وۄنۍ چھُنہٕ قۄربانس لایق کینٛہہ، تٔمِس چھُ لٲزم تہٕ ضروٗری نوٚو جانور مٔلۍ أنِتھ قۄربان۔ پتہٕ روٗد سُہ انسان یُس نہٕ حیثیت وول اوس، ییٚمِس نہٕ شریعتن وٲجِب اوس کینٛہہ، غریٖب اوس، مگر تٔمۍ ٲس ہمت کٔرمٕژ، قرض یا کینٛہہ کوٚرمُت، اورٕ یورٕ جانور اوس تٔمۍ مٔلۍ اوٚنمُت قۄربان کہِ نیتہٕ۔ ٹھیٖک، اوٚنُن، کریاوُن شوق، لیکن اگر سُہ موٗد یا روو یا ژوٗرِ نیوکھ، شریعت چھُ ونان تٔمِس اوس نہٕ گۄڈٕنیُک اکھ تہِ وٲجِب گۄڈٕنیتھ کینٛہہ، وۄنۍ اوٚن تٔمۍ، مگر وۄنۍ ییٚلہِ سُہ روو، دوٚیِم جانور چھُنہٕ تٔمِس نوٚو اَنُن وٲجِب کینٛہہ۔ اس پر دوسرا خریدنا واجب نہیں۔ نوٚو جانور چھُنہٕ تٔمِس مٔلۍ اَنُن وۄنۍ کینٛہہ۔ ضروٗر۔ ییٚتہِ چھُ عام تھوٚمُت کٔشیٖرِ منٛز یاد، نہ حظ، اگر أمیٖرس تہٕ تٔمِس چھُنہٕ وۄنۍ نوٚو اَنُن کینٛہہ، غریٖبس چھُ نوٚو اَنُن ضروٗری۔ حالانکہ یہِ چھُ اُلٹہٕ مسلہٕ۔ صحیح مسلہٕ چھُ یِہوٚے کہِ أمیٖرس اوس، تٔمِس روو یا موٗدُس، شریعت چھُ تٔمِس دَپان، ژےٚ چھُے وٕنہِ تہِ مال گرِ، اس لیے چھے ژےٚ قۄربٲنی وٲجِب، نَیہِ سر چھُ جانور ژےٚ مٔلۍ۔ غریٖبس اگر اوس، تٔمۍ اَنیو تہٕ مگر تتھ گوٚو کینٛہہ فراڈ اورٕ یورٕ، اس لیے چھُنہٕ تٔمِس دُبارٕ نوٚو جانور مٔلۍ اَنُن کینٛہہ۔ یہِ چھُ یاد تھاوُن۔ ہاں، وۄنۍ چھُ اتھ اکھ سُہ مسلہٕ نیران یِتھ کٔنۍ، وۄنۍ اگر کٲنٛسہِ پتہٕ سُہ لوٚب، مالدارن لوٚب، نوٚو تہِ اوٚنُن، دۄنوَے گٔیَس گرِ جمع، تٔمِس چھُ تیٚلہِ حُکم شریعتن، تٔمِس چھُ تیٚلہِ اَکُے دۄیو منٛز۔ اگر روومُت یا ژوٗرِ نیوٗمُت لوٚبُن بیٚیہِ، یپٲرۍ اوسُن بیٛاکھ تہِ اوٚنمُت، تٔمِس چھُ دۄیو منٛز پتہٕ اَکُے کرُن۔ غریٖبس اوس نہٕ نوٚو اَنُن، وۄنۍ اگر تٔمۍ بیٚیہِ تہِ کٔرٕن قٲقِل یا لوٚبُن، تیٚلہِ کرِ۔ یا لوٚبُن، تٔمۍ سُہ کرِ سُے۔ اگر وۄنۍ سُہ موٗد، پتہٕ اوٚنُن بیٛاکھ تہِ نوٚو، بیٛاکھ اوٚنُن نوٚو، ہُہ تہِ لوٚبُن، تیٚلہِ چھُس تَمہِ ساتہٕ حُکُم، تیٚلہِ چھِ تٔمِس وۄنۍ دۄنوَے کرٕنۍ۔ تَتھ صوٗرتس منٛز۔ ورنہ اوسُس نہٕ اَنُن کینٛہہ۔ ہاں، اگر روومُت اوسُس، پتہٕ لوٚبُن، پتہٕ کٔرٕن بیٚیہِ قٲقِل، بیٚیہِ گوٚو بازر، بیٛاکھ جانور اوٚن کَمہِ کہِ نیتہٕ؟ قۄربان کہِ نیتہٕ، تیٚلہِ چھُس حُکُم تٔمِس چھِ تیٚلہِ وۄنۍ دۄنوَے کرٕنۍ۔ ورنہ اوس نہٕ تٔمِس نہ گۄڈٕنیُکُے اَنُن تہٕ نہ دوٚیِمُے اَنُن۔ یُس پانے وٲجِب کرِ غریٖب، تٔمِس چھُ مُتعین گژھان۔ دوٚیِم سوال چھُ حضرت، کیٛاہ قۄربٲنی جانورس منٛز ہٮ۪کوا عقیٖقُک حصہٕ کٔڑِتھ؟ عقیٖق دٔپِتھ گوٚو، یتھ اڑٮ۪ن علاقن منٛز چھِ ونان سندوٗرِ کرٕنۍ یا اڑٮ۪ن چھِ کیٛاہ تام بیٚیہِ تہِ ناو اتھ دِوان، تہٕ فقہس منٛز چھِ یا شریعتس منٛز ونان عقیٖق۔ ییٚمِس پروردگار نوازِ، اولاد کرٮ۪س عطا یا بچہِ کرٮ۪س عطا، بچی کرٮ۪س عطا، تتھ خوشی منٛز تٔمِس اکھ جانور پٮ۪وان یا لڑکہٕ اگر آسہِ، زٕ جانور پٮ۪وان ذبح کرٕنۍ۔ یہِ چھُ مستحب حُکم، ثواب چھُ، بہتر چھُ۔ حدیث پاکس منٛز چھُ آمُت کہِ یُس تۄہہِ بچہِ آسان چھُ، بچی آسان چھُ، یوٚتام نہٕ أمِس بچہِ سُنٛد یا بچی سُنٛد عقیٖق یی کرنہٕ، سندوٗر یا کُندُر کیٛاہ چھُس ونان، یی کرنہٕ، یہِ ہسا چھُ شیطان سٕنٛدِس گنڈس منٛز بنٛد آسان۔ مول موج چھُنہٕ أمِس نِش کما حقہ صحیح طور پر فٲیدٕ ہٮ۪کان تُلِتھ کینٛہہ۔ اکثر بٮ۪مار روزان، خۄشکٮ۪تھ تُلان، ٹینشن تُلان، وجوہات چھِ، یہِ چھُنہٕ آسان آمُت عقیٖق کرنہٕ، اس لیے گوٚژھ عقیٖق کرُن۔ عقیٖق امہِ ساتہٕ چھُ مستحب تہٕ بہتر کرُن، بچہِ ییٚلہِ زاو ستمہِ دۄہ۔ اگر لڑکہٕ چھُ، زٕ کٹھ انو، اگر بچی چھِ تہٕ اکھ۔ اگر وۄنۍ حیثیت چھنہٕ کینٛہہ، تیٚلہِ ہٮ۪کو اکُے أنِتھ لڑکس تہِ۔ ستمہِ دۄہ گوٚو نہٕ مُمکِن کینٛہہ، 14مہِ دۄہ، 14مہِ دۄہ نہٕ تہٕ 21مہِ دۄہ، ییٚمہِ ساتہٕ تہِ وۄنۍ بالخیر مُمکِن گژھِ، تمہِ ساتہٕ ہٮ۪کو یہِ جانور کٔرِتھ۔ مسلہٕ چھُ لطیف صٲبُن، نہ حظ وۄنۍ روٗد عیٖذ پٮ۪ٹھ۔ عقیٖق جانور بوٚڑ اوٚن، ہکھُر اوٚن، یُس زن ستن نفرن چھُ نکھٕ، تمہِ ساتہٕ ہٮ۪کو أسۍ عقیٖق، یہِ تہِ چھُ اکھ قربتٕے اکھ، عبادتٕے اکھ، اس لیے ہٮ۪کو عقیٖق یعنی بچہِ سُنٛد یہِ حصہٕ اتھ قربان کِس جانورس منٛز شٲمِل کٔرِتھ۔ اگر گرس منٛز نفر ژور چھِ، ژورو طرفہٕ کرو قربٲنی، بچہِ زٕ چھِ، تِہنٛدِ طرفہٕ تھاوو أسۍ یِم عقیٖق اتھ منٛز شٲمِل۔ أکۍ سٕنٛدِ طرفہٕ زٕ حصہٕ، بچی چھِ تٔمۍ سٕنٛدِ طرفہٕ اکھ حصہٕ۔ کوٗشش گژھِ کرٕنۍ، لڑکس تھاوو زٕ حصہٕ، کورِ تھاوو اکھ حصہٕ۔ اگر وۄنۍ باسیو نہ حظ، زٕ گژھن نہٕ مُمکِن کینٛہہ، اکھ تہِ اگر تھاوو، سُہ تہِ چلہِ۔ شارٹس منٛز عقیٖق ہٮ۪کو أسۍ قربٲنی جانورس منٛز شٲمِل کٔرِتھ۔ بلا شبہ جٲیز تہٕ درست۔ عقیٖق چھُ بہتر کرُن ییٚمہِ ساتہٕ بچہِ زاو۔ اتھ تہِ چھِ تِمے شرٲیِط، تِمے احکام، تِمے لوازمات یِم زن قربٲنی جانورس۔ ییٚلہِ تُہۍ سٔتمہِ دۄہ دَپو بچس کرو أسۍ عقیٖق، اسہِ چھُ کٹھ اَنُن، اسہِ چھُ نیاز کرُن أمۍ سٕنٛدِ طرفہٕ۔ اتھ چھُ حُکم تِمے، تیُتھُے جانور گوٚژھ آسُن یِتھ کٔنۍ أسۍ قربٲنی خٲطرٕ چھِ وٕچھان ٲبہٕ روٚستُے۔ لۄکُٹ بچہِ اَنو تہٕ کرو عقیٖق نہیں، 1 سال کا ہونا چاہیے۔ بوٚڑ جانور کٔژ وُہُر؟ نہ، جواب ؤنِو۔ 2 سال کا۔ رضی صٲبن تہِ ووٚن وُنۍ تۄہہِ، تیٚلہِ تہِ چھُ اَسہِ آسان فون، نہ حظ، دَپان ہے 2.5 ؤرین ہُنٛد چھُ لگان۔ کٔژَن ؤرین چھُ لگان؟ 2 ؤرین۔ 2 سال کا ہونا چاہیے، عقیٖق تہِ گوٚژھ تَمی حساب جانور یُن اَننہٕ۔ تہٕ خیر، پتہٕ روٗد اَمیُک ماز کِتھ کٔنۍ بٲگراوو؟ اَتھ چھُ ترٛٮ۪نوَے صوٗرتہٕ جٲیز، نیوٗلٕے بٲگرٲیتو سُہ تہِ جٲیز، رٔنِتھ بٲگرٲیتو سُہ تہِ جٲیز، یا گرِ رٔنِو پتہٕ کٔرِو ہمساین تہٕ رشتہٕ دارن دعوت، سُہ تہِ جٲیز تہٕ بالکل درست۔ اگر باسیو رنو تہٕ شامن پرناوو کینٛہہ ختمہٕ چھِ، تتھ تہِ چھُنہٕ حرج کینٛہہ۔ کتھ؟ عقیٖق کِس مازس۔ جانورس، مازس۔ گرِ تہِ کھیوٚن، رشتہٕ دارن دیُت، ہمساین دیُت، غریٖب چھُ أنٛدۍ پکھ، سُہ تہِ کوٚر تتھ منٛز شٲمِل۔ قربانی کا جانور تول کر خریدنے کا کیا حکم ہے؟ یعنی اگر توٗلِتھ ہٮ۪مو قربان جانور مٔلۍ، توٗلِتھ، تتھ متعلق کیا اگر وٕچھو أسۍ، اتھ تہِ چھُ، یہِ چھُ سخت اکھ فقہس منٛز مسئلہٕ اکھ یِوان، توٗلِتھ ہٮ۪کوا کِنہٕ نہٕ۔ مگر دورِ جدیدس منٛز، پریزنٹ ایج منٛز مشکلات چھِ۔ عام طور پر لُکن ہُنٛد طور طریٖقہٕ چھُ خریٖدنس منٛز وٕنکیٚن مٔلۍ توٗلِتھ ہٮ۪کان، تہٕ اس لیے چھُ فقہاء کرامو اجازت دیُتمُت کہِ جانور قربٲنی ہُنٛد یا کُنہِ سۭتۍ تہٕ أسۍ ہٮ۪کو سُہ توٗلِتھ مٔلۍ أنِتھ، پرواے چھُنہٕ کینٛہہ۔ اگر کٲنٛسہِ انسانن قربان جانورس نیت ٲس کٔرمٕژ، جانورس کہِ بہٕ ہسا کرٕ قربان، اور تمہِ پتہٕ کوٚرُن سُہ تبدیل، بدلووُن، ٹھیٖک۔ تتھ متعلق کیٛاہ چھُ حُکم؟ یہِ مسلہٕ چھُ کٔشیٖرِ منٛز تقریباً 70% گژھان۔ یُس گریُک جانور آسہِ، کتیُک؟ گرِ یُس گٲو زاو، ووٚژھ، ہکھُر زاو، وژھڑ زاے، پتہٕ دوٚپوٕ تۄہہِ یکھ بچہِ کرہون أسۍ قربان۔ نعرۂ تکبیر، نعرۂ رسالت، علماء اہل سنت، حضرت مولانا مفتی عادل رضا مرکزی صاحب۔ ماشاء اللہ۔ تُہۍ چھِوا یِکُنُے؟ اکثر چھُ یِوان لُکن ہٕنٛدِ طرفہٕ یہِ مسلہٕ، نہ حظ، اَسہِ اوس جانور گرِ، گریُک پولمُت جانور، کٹھ چھا، ژھاوُل چھا یا ہکھُر چھا یا وژھڑ چھا؟ اتھ منٛز اگر تُہۍ ؤریس، ٹھیٖک ہو؟ لگس۔ ییٚلہِ اَسہِ یہِ تیار گوٚو پول، اگر امہِ پتہٕ باسیو، یا عام طور پر چھِ ییٚتہِ کٔشیٖرِ منٛز ونان، نہ حظ، اَسہِ اوس ہکھُر، سُہ چھُ وۄنۍ ٹھونٛکہٕ دِوان، اَسہِ اوس کٹھ، سُہ چھُ وۄنۍ ٹھۄلہٕ دِوان۔ أسۍ نہ حظ چھِ تٔمِس ہٮ۪کان کنٹرول کٔرِتھ۔ اَسہِ حظ ٲس نیت کٔرمٕژ، أسۍ کرون یہِ قربان۔ شریعت چھُنہٕ تۄہہِ پابند کران یِہوٚے کرنُک، بلا شک ہٮ۪کون أسۍ یہِ تبدیٖل کٔرِتھ۔ مگر کتیُک جانور؟ یُس گرِ آسہِ، یُس گرِ پول آسہِ، پتہٕ پیوٚو ریٚتۍ 6 ریٚتۍ مشور۔ یا عام طور پر چھُ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن عادت، ییٚلہِ گاو چھِ پرٛژھان، سُہ چھُ ہکھُر ترٛاوان، أسۍ چھِ دپان، یہِ کرون أسۍ۔ ونان تمہِ ساتہٕ، پتہٕ ییٚلہِ ؤری گژھان، 1.5 ؤری، سُہ چھُ ٹھونٛکہٕ دِوان اورٕ یورٕ خۄشکہٕ تنہٕ، پتہٕ دِوان، أمِس ٲس اَسہِ نیت کٔرمٕژ، أسۍ کرون قربان، مگر وۄنۍ ییٚلہِ قربانس ووت ٹایم، أمِس حظ چھِ 2 رٮ۪تھ پرٕ، أمِس حظ چھِ 5 رٮ۪تھ پرٕ۔ وۄنۍ حظ کرن، أسۍ کرہاو بدل یا کٕنہون بدل انہاو أتھۍ۔ اتھ چھُ شریعتن اجازت، پرواے چھُنہٕ کینٛہہ، یہِ ہٮ۪کون أسۍ تبدیٖل، یہِ ہاکھُر ہٮ۪کون أسۍ کٕنِتھ یا یہِ کٹھ ہٮ۪کون أسۍ کٕنِتھ۔ یا بسا اوقات چھُ کانٛہہ جانور چھُ أسۍ گرِ آسان تھوٚومُت، أسۍ کرون قربان، پتہٕ چھِ گرس منٛز کینٛہہ کٲم پٮ۪وان، مکانس منٛز پرٛٲپِش، مکانس منٛز چھُ آسُن، نِشٲنۍ چھُ، خانٛدر چھُ، نہ حظ، اَسہِ اوس دوٚپمُت أسۍ کرہاو یہِ یِہُس قربان، مگر یپٲرۍ چھِ گرِ کِنۍ پیوٚو مسلہٕ، اَسہِ حظ چھُ نِشٲنۍ یا اَسہِ چھُ مکانس منٛز اَژُن، فلٲنی کٲم چھِ، أسۍ کرون یہِ وۄنۍ أزۍ ذبح، قربانٕکۍ دۄہ چھُ اَنُن بدل اَسہِ۔ بلا شک ہٮ۪کو أسۍ سُہ نیاز کٔرِتھ یا مکانس منٛز یا نِشانہِ خٲطرٕ یا خانٛدرس کٔرِتھ، ذبح کٔرِتھ، مگر ییٚلہِ پتہٕ عیٖد ہُنٛد موقعہٕ واتہِ، تَمہِ ساتہٕ چھُ جانور مٔلۍ ضروٗری چھُنہٕ یہِ کینٛہہ، اگر کرِ کانٛہہ بہتر، مگر فرض تہٕ وٲجِب یا گۄناہ گژھِ نہٕ کینٛہہ۔ اگر وۄنۍ کٲنٛسہِ کیٛاہ کوٚر، یکھ بدلووُن، چینج کوٚرُن، کوئی حرج۔ اصل چھُ متعین کمہِ ساتہٕ گژھِ، زیادٕ چھُ لٲزم سُہ آسان تمی ساتہٕ ییٚلہِ أسۍ مارکیٹ گٔے۔ کیٛاہ گٔے؟ بازر گٔے، کوٚت گژھکھ؟ بہٕ گژھٕ قربان اننہِ۔ یہ یاد رکھیں، جب آپ بنیتِ قربانی بازر گٔے یا کُنہِ ساتہٕ منڈی منٛز گٔے قربانی جانور اننہِ، گری چھُ مشورٕ کرُن، أسۍ یُس جانور انو، أسۍ کُس رٹون تتھ منٛز شریٖک۔ گری چھُ مشورٕ کرُن، سوٗنٛچِتھ سمجھِتھ کوٗتاہ بوٚڑ انو۔ پھر مفتی کو فون کرتے ہیں، نہ حض، مےٚ انیو جانور، گرِ دوٚپُم خاندارنہِ، سُہ چھُے بوٚڑ، یوٗت اتھ پاپتھ نہٕ کینٛہہ۔ أسۍ حض ژھٕنون کٕنِتھ، أسۍ انو لۄکُٹ وۄنۍ۔ یہ جائز؟ گرٕ حض ووتُس، گرِکیو وُچھُم پِترٕ بٲے قربان، تٔمۍ دوٚپ، أسۍ تہِ کرو اتھ منٛز شٲمِل۔ یہِ چھُنہٕ وۄنۍ جٲیز۔ ییٚلہِ أسۍ گژھو، تمی ساتہٕ چھُ اَسہِ گۄڈٕنیتھٕے نیت کرٕنۍ، بہٕ انن قربان، سُہ چھُ مےٚ پانس کرُن، یا بہٕ انن قربان، بہٕ رٹن گرِ بوے تہِ شٲمِل۔ اس لیے جو جانور بنیتِ قربانی خریدا گیا، سُہ چھُ اکہِ طریقہٕ متعین گژھان۔ لگ بگ ہٮ۪کون نہٕ سُہ أسۍ وۄنۍ بلا وجہ بدلٲیِتھ، ہٮ۪کون نہٕ بدلٲیِتھ۔ امام اعظم ابو حنیفہ رحمۃ اللہ علیہ فرماتے ہیں، مکروہ تحریمی، گناہ ہے یہ اس کو بدلنا۔ مگر کُس جانور؟ یُس اَسہِ بنیتِ قربانی، اکھ گوٚو گریُک، یُس گری اوس، ییٚمِس ژےٚ ؤری ہٮ۪تھ نیت کٔرٕتھ، مگر تتھ چھُنہٕ پرواے۔ بیٛاکھ گوٚو یُس کتہِ اوٚنُتھ؟ مٔلۍ ہیوٚتُتھ کٲنٛسہِ، بازرٕ ہیوٚتُے، ہمسایس ہیوٚتُتھ۔ یُتھُے کٲنٛسہِ اَسہِ قربان کہِ نیتہٕ مٔلۍ اوٚن، تتھ چھُ خاص خیال، تتھ چھُ پتہٕ پابندی تھوڑا۔ شریٖک چھا کرُن کینٛہہ، چھُ گۄڈٕنیتھٕے پلان بناوُن۔ گرٕ وٲتِتھ نہٕ کینٛہہ، پتہٕ آیہِ ہمساے تہِ، ہو جانور چھُ اوٚنمُت کِنہٕ کیٛاہ، اَسہِ تہِ رٔٹۍزیو شٲمِل۔ اتٮ۪ن چھُنہٕ پتہٕ تھوڑا اجازت، یہ مکروہ ہے بدلنا۔ ہاں، کینٛہہ صورت گژھِ، مجبوٗری گژھِ، ہوٗن ہیوٚت ژوٚپ، کینٛہہ چھُ، سُہ چھُ الگ مسلہٕ۔ تہٕ مگر کوٗشش گٔے، اگر بدلو تہِ، تیٚلہِ تہِ اگر سُہ 50,000 اوس، نوٚو چھُ وۄنۍ انُن، سُہ گوٚژھ آسُن کۭتِس؟ 51,000، 50 یوت نہٕ وۄنۍ تتھ صورتس منٛز۔ اگر کینٛہہ بچو، سُہ ہن چھِ صدقہٕ رقم، سُہ ہٮ۪کو نہٕ پتہٕ گرِ تھٲیِتھ۔ آ، کٲنٛسہِ چھُ انان جانور اوٚنمُت رٮ۪تھ برونٛٹھ، کمہِ خٲطرٕ؟ قربانی کہِ نیتہٕ۔ تمہِ ساتہٕ میلیو ژےٚ 20,000۔ وٕنکٮ۪ن ییٚلہِ ژےٚ باسِوُے أمِس میلن 30,000، تُہۍ دِن کٕنان، وَلہٕ مےٚ بچے 10,000 ٹاسس۔ ایسا نہیں، یہِ چھُنہٕ جٲیز۔ تہٕ خیر، تۄہہِ آو سمجھ کمہِ ساتہٕ ہٮ۪کو أسۍ جانور بدلٲیِتھ تہٕ کمہِ ساتہٕ ہٮ۪کو نہٕ بدلٲیِتھ۔ گریُک جانور، سُہ ہٮ۪کو أسۍ چینج کٔرِتھ کُنہِ ساتہٕ تہِ، پرواے چھُنہٕ کینٛہہ، مگر یُس قربان کہِ نیتہٕ، سُہ گوٚژھ نہٕ تبدیٖل کرُن کینٛہہ۔ یا گۄڈٕنیتھٕے چھُ شٲمِل تہٕ شریٖک کرُن، سُہ چھُ گۄڈٕنیتھٕے نیت تیٚلہِ کرٕنۍ، بہٕ کرنا شٲمِل کِنہٕ نہٕ۔ تورٕ أنِتھ گرِ پتہٕ مشورٕ کرُن، پتہٕ دۄیہِ دۄہہِ مشورٕ، ایسا نہیں۔ بیٛاکھ سوال چھُ اَسہِ، اگر کینٛہہ افراد حض اجتمٲعی قۄربٲنی کرن، کیٛاہ تِمن چھا آیندٕ، یُس اَسہِ یاد چھُ تھوٚومُت، 3 یا 4 ؤرین چھِ پتہٕ اجتمٲعی قۄربٲنی کنٹِنیو کرٕنۍ، یا تِم ہیٚکن آیندٕ ؤری دُم وغیرہ تہِ قۄربان کٔرِتھ؟ اجتماعی قۄربٲنی یُس زن عام اسہِ جانور زٕ گرٕ ترٛےٚ گرٕ چھِ، اصل مقصد چھُ یُس صاحبِ نصاب چھُ، مرد یا زٔنۍ، یُس زن رۄپیس 50,000 مٲلِک چھُ، تٔمِس چھُ قۄربٲنی کرٕنۍ۔ کیٛاہ چھَس کرٕنۍ؟ یہِ چھُ یُہُس عیٖدِ کٮ۪ن دۄہن قۄربٲنی ہٕنٛدٮ۪ن دۄہن صاحبِ نصاب رۄپیس 50,000 ہُنٛد مٲلِک، أمِس چھِ قۄربٲنی کرٕنۍ۔ یہِ اجتماعی کٔر نا، یہِ اجتماعی کریا وۄنۍ یا انفرٲدی؟ یہِ بیٚیِس سۭتۍ رٔلِتھ کریا یا گرِ کُنی زٔنۍ کرنا؟ پرُس کتہِ کٔرٕن، کیٛاہ کٔرٕن، یُہُس چھَس پانہٕ قۄربٲنی۔ وۄنۍ یہِ کُنی زٔنۍ گرِ کریا یا بیٚیِس سۭتۍ شٲمِل گژھیا؟ پرُس کٕمن سۭتۍ کٔرٕن، اس سے کوئی نہ، تُہۍ چھِو ہُمن سۭتۍ کران تہٕ اَسہِ چھُ یِمنٕے سۭتۍ کرُن۔ ہو، یُہُس کرو تٔتھۍ سۭتۍ۔ نہ، اَسہِ چھُ ہُمن سۭتۍ کران، اَسہِ لگہِ تِمنٕے سۭتۍ۔ یہ غلط ہے، یِم چھِ غلط کتھٕ، بے بنیاد کتھٕ۔ اس لیے اصل مقصد چھُ قربٲنی چھِ کرٕنۍ، چاہے تُہۍ بیٚیِس سۭتۍ رٔلِتھ کٔرِوا یا گرِ کُنہِ زٔنۍ۔ بس شریعتُک مطالبہٕ چھُ یِہوٚے۔ اور خاص کر اس میں کچھ غلطی یہ کرتے ہیں، پرُس کٔرٕتھ ژےٚ تہٕ یُہُس کر، پرُس کر بٔڑ نیٚچی تہٕ یُہُس کر مٔنٛزِم نیٚچو، نہیں۔ جس جس پر قربانی واجب ہے، تٔمِس چھِ ہر ؤری قربٲنی۔ اگر گرس منٛز موج چھِ، خاندار چھُ یا خاندارِنۍ چھِ، یہِ چھِ دپان خاندارِنۍ، یُہُس پرُس کٔرٕتھ ژےٚ تہٕ یُہُس کر بہٕ۔ یُہُس دپان خاندار، یُہُس پرُس کر مےٚ تہٕ یُہُس کر۔ نہیں، نہیں، چاہے مرد چھا یا زٔنۍ چھا، یِم تِم نصابس مٲلِک چھِ، 50,000 حیثیت چھکھ، تٔمِس چھِ ہر ؤری قربٲنی وٲجِب۔ بیٛاکھ سوال چھُ اَسہِ حض، یُس مسبوق آسہِ، تٔمِس کیٛاہ چھُ قراتُک ترتیٖبُک حُکُم؟ یعنی قرات کَمہِ آیہِ، کَمہِ ترتیٖب کَرِ سُہ؟ نمازِ منٛز چھُ اَسہِ عام طور پر یہِ مسلہٕ گژھان، مسبوق یُس آسہِ، یعنی ییٚلہِ امام صٲبن ٲس نماز لٲجمٕژ، کیٛاہ ٲسٕن لٲجمٕژ؟ امام صٲبن چھِ نماز، أسۍ ژاے یورٕ شام نماز، تٔمۍ چھِ زٕ رکٲژ پجمژ یا اکھ رکٲژ چھَن پٔرمٕژ۔ تٔمِس انسانس چھِ ونان، یہِ ہسا چھُ مسبوق، أمِس پیٚیہِ اکھ رکعت یا زٕ رکٲژ۔ ییٚلہِ سُہ امام صٲب پتہٕ سلام چھُ پھِران، یہِ چھُ وۄتھان تھوٚد تہٕ پرِ پننہِ رکٲژ۔ یہِ کِتھ کٔنۍ پرِ پننہِ رکٲژ، سورن ہٕنٛز ترتیٖب کیٛاہ آسہِ، یِہوٚے چھُ سوال۔ ییٚلہِ امام صٲبس سۭتۍ روزِ، اکھ رکعت پیٚیہِ سا یا زٕ رکٲژ پیٚیہِ سا، امام ییٚلہِ مکمل التحیات پرِ، أمِس تہِ چھُ اوٚتانۍ التحیات پرُن عبدہ و رسولہ تام۔ عبدہ و رسولہ پتہٕ روزِ خاموش۔ اگر أمِس ذہن چھُ اورٕ یورٕ گژھان، ڈلان، خاموش روزِ نہٕ کینٛہہ، تیٚلہِ چھُ أمِس باسان یہِ ہیٚکہِ کلمہ شہادت رِپیٖٹ کٔرِتھ، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ، یوٚتانۍ امام سلام پھِرِ۔ امامن پھِر سلام، أمِس چھُ تھوٚد، تھوٚد یُتھُے یہِ وۄتھِ، أمِس چھِ گۄڈٕنِچ رکعت پیٚمٕژ، أمِس چھُ تھوٚد ؤتھِتھ گۄڈٕنیتھٕے، اگر أمِس ثنا یعنی کُنٛز چھِ پرنَے روٗزمٕژ، یہِ پرِ کُنٛز۔ پتہٕ پرِ تعوذ، تسمیہ، یعنی اعوذ تہٕ بسم اللہ۔ پتہٕ یُس الحمد شریف پرِ، الحمد شریف پتہٕ چھُ أمِس ترتیٖب سورن ہٕنٛز، یُس أمِس خۄش گژھِ سُہ ہیٚکہِ پٔرِتھ۔ کانٛہہ پابندی چھنہٕ، یُس أمِس سورٕ خۄش گژھِ سُہ ہیٚکہِ پٔرِتھ۔ یہِ ہیٚکہِ الف لام تہِ پٔرِتھ، یہِ ہیٚکہِ سورہ فلق تہِ پٔرِتھ، سورہ ناس تہِ پٔرِتھ تہٕ سورہ اخلاص تہِ پٔرِتھ۔ امامن کیٛاہ پوٚر پننہِ رکٲژ، اس سے کوئی مطلب نہیں۔ اگر امامن اوس دوٚیمہِ رکٲژ پوٚرمُت سورہ ناس، گۄڈٕنِچ چھِ أمِس پیٚمٕژ، یہِ چھُ دپان، نہ حظ، مےٚ آیہِ دوٚیِم رکٲژ، امامن پوٚر سورہ ناس، وۄنۍ ییٚلہِ بہٕ تھوٚد ووٚتھُس، بہٕ کُس سورٕ پرٕ؟ بہٕ کُس سورٕ؟ یہِ کُس پرِ؟ یُس أمِس خۄش چھُ سُہ، یہِ ہیٚکہِ سورہ ناس تہِ پٔرِتھ، یہِ ہیٚکہِ اخلاص تہِ پٔرِتھ، کوئی سورہ بھی پڑھ سکتا ہے، پرواے چھُنہٕ۔ شریعتن چھُنہٕ یہِ پابند اتھ منٛز کینٛہہ، بلکہ یُس مسبوق آسہِ، اپنی چھٹی ہوئی رکعتوں کو ادا کرنے میں وہ منفرد کے حکم میں ہے۔ یِتھ کٔنۍ کُنی زوٚن نماز پرن وول، تۄہہِ چھو وُنۍ، اگر تُہۍ کھڑا گٔژھِو، ژےٚ چھے ژور رکٲژ سنت پرنہِ، یا کُنی زٔنۍ پٔرِتھ ژےٚ عصرٕچ ژور رکٲژ، ژٕ کُس سورٕ پرکھ گۄڈٕنِچ رکٲژ؟ یُس خۄش چھُے تہٕ یِتھے کٔنۍ چھُ ہُتھ۔ ییٚلہِ تھوٚد ووٚتھ، أمِس چھُنہٕ وٕچھُن اِمامَن کوٚر۔ یِتھے کٔنۍ ییٚلہِ دوٚیمہِ رکٲژ پتہٕ تہِ تھوٚد، اگر زٕ رکٲژ ٲس کٲنٛسہِ پیٚمٕژ، کٔژ پیٚیَس؟ اِمامَس سۭتۍ پٔر أمۍ شامٕچ اَکٕے رکعت، دو رکعت، وۄنۍ چھِ أمِس پانہٕ پرنہِ۔ تھوٚد ووٚتھ، پرِ الحمد شریف تہِ تہٕ سوٗرٕ تہِ۔ پتہٕ بیٚیہِ پتھر، پرِ یہِ وۄنۍ الحمد شریف یا التحیات۔ کٔژ رکٲژ آیَس؟ زٕ۔ زٕ رکٲژ آیَس، زٕ تشہد آیَس۔ اکھ آوُس کٔمِس سۭتۍ؟ یا ہیٚکن توٚتانٮ۪تھ اِمامَس سۭتۍ أمِس زٕ تہِ یِتھ۔ تیٚلہِ گوٚوس یہِ کٔژ؟ ترٛیٚیِم تشہد۔ کٔژَن رکٲژن؟ دۄن۔ پتہٕ وۄتھِ تھوٚد، پرِ بیٚیہِ بسم اللہ، الحمد شریف تہٕ پتہٕ سوٗرٕ۔ کُس سوٗرٕ پرِ؟ پٔتمہِ رکٲژ یُس پوٚرُن، تَمہِ پتہٕ بیٛاکھ۔ اَمہِ پتہٕ کرِ بیٚیہِ ژوٗرِم تشہد یا ترٛیٚیِم تشہد تہٕ اَدٕ پھِرِ سلام۔ گوٚو أمِس یی سوٗرٕ ٲخری دۄن رکٲژن۔ سمجھ آو؟ مےٚ چھُ بیٛاکھ سوال حظ، امواتن ہِنٛدے قۄربٲنی کرٕنۍ، تتھ کیٛاہ حُکم چھُ؟ امواتن ہِنٛدے قۄربٲنی کرٕنۍ، یہِ چھِ بہتریٖن عمل، مستحسن تہٕ مستحب عمل۔ یِتھ کٔنۍ أسۍ امواتن دعایہِ مغفرت چھِ کران، تِہنٛدِ خٲطرٕ صدقہٕ تہٕ خیرات چھِ کران تہٕ تِمن چھُ تمیُک ثواب واتان، یِتھے کٔنۍ بلا شک و شبہ ہٮ۪کو أسۍ پننٮ۪ن امواتن، جدن، اجدادن ہٕنٛدۍ نٲوۍ تہِ قۄربٲنی کٔرِتھ۔ تہٕ تِمن چھُ الحمدللہ، انشاءاللہ پروردگار پننہِ فضلہٕ کرمہٕ سۭتۍ تمیُک ثواب واتناوان۔ مگر وۄنۍ چھُ اتھ مسلہٕ، عام چھُ تِم، گرس منٛز چھُ نفر اکھ خاندار، أمِس چھِ قۄربٲنی وٲجِب، أمِس چھِ دپان قۄربٲنی کر، دپان نہ، بہٕ کرٕ یُہُس ٹوٹھ نِناو، ٹوٹھٕ چھُ گُزریومُت، ٹوٹھس قۄربٲنی فرض وٲجِب چھنہٕ، ما چھس؟ کرو تہٕ ثواب، نہ کرو تہٕ گۄناہ چھُنہٕ۔ مگر یُس گریُک خاندار زندٕ چھُ، أمِس زندٕ انسانس چھُ وٲجِب، اگر نہٕ أمۍ کٔر، یہِ گژھِ گۄناہ گار۔ اس لیے یُس گرس منٛز گۄڈٕنیتھ زینن وول آسہِ، ییٚمِس قۄربٲنی چھِ وٲجِب، سُہ کرِ قۄربٲنی۔ پتہٕ اگر أمِس توفیق چھُ، کوٗشش کرو، یہِ کرِ امواتن ہٕنٛدۍ نٲوۍ، مٲلِس ماجہِ ہٕنٛدۍ نٲوۍ، جد و اجدادن ہٕنٛدۍ نٲوۍ، پیٖر و مرشد سٕنٛدِ طرفہٕ یا بالخصوص جناب محمد عربی صلی اللہ علیہ وسلم طرفہٕ، بلا شک جائز تہٕ درست اور ثواب بھی ان کو انشاءاللہ ملے گا۔ پتہٕ چھُ اَتھ خیال تھاوُن، ماز کِتھ کٔنۍ بٲگراوو، یِتھ کٔنۍ أسۍ پنُن، یِتھ کٔنۍ جانور چھِ أسۍ ذبح کران، تمیُک مال چھِ أسۍ بٲگراوان، تِتھ کٔنۍ ہٮ۪کو یُس سُہ ماز تہِ تِتھے کٔنۍ بٲگرٲوِتھ تمہِ قربانی ہُنٛد جانورُک، یِتھ کٔنۍ زن پننہِ جانور سُنٛد۔ یُس امواتن ہٕنٛدۍ نٲوۍ اَسہِ قۄربٲنی کٔر، تِہُنٛد ماز تہِ ہٮ۪کو تِتھے کٔنۍ بٲگرٲوِتھ، پرواے چھُنہٕ کینٛہہ۔ بیٛاکھ چھُ قۄربٲنی بستہٕ، یۄس چھُ سۄ کروا دفن کِنہٕ تتھ چھُ بدل کانٛہہ؟ قۄربٲنی بستہٕ چھنہٕ بلا وجہ ضایع کرٕنۍ کینٛہہ، بلکہ شریعتُک حُکم چھُ، اگر سۄ قۭمتھ تتھ یی، اولن اگر گرس منٛز پانس ضروٗرت لگہِ، کٕنِتھ ہٮ۪کو نہٕ، بیچنا ناجائز ہے۔ کٕنِتھ مطلب کٕنو تہٕ پتہٕ تھاوو پونٛسہٕ چندس، سُہ چھُ منع۔ بیٛاکھ گوٚو، اگر گرس منٛز أسۍ استعمال کرو، جیٚمہِ برونٛٹھ ٲسۍ آبہٕ مشکیٖز بناوان یا جاے نماز، جٲیز چھُ۔ اگر نہٕ یِمن چیٖزن ہٮ۪کو تھٲیِتھ کینٛہہ، تیٚلہِ ہٮ۪کو کٲنٛسہِ کارِ خیرس منٛز أسۍ دِتھ، دیٖنی دارالعلوم، دیٖنی درسگاہ یا رٕژر کٲم آسہِ کانٛہہ، تِم دِین تہٕ تِم کٕنن تہٕ تِم لاگن کارِ خیرس منٛز تِم پونٛسہٕ۔ ٹھیٖک؟ اگر وۄنۍ ہٮ۪وان چھُ کانٛہہ، مٔلۍ چھُنہٕ ہٮ۪وان، جیسے پریزنٹس منٛز أسۍ وٕچھان چھِ، بستہٕ چھِ وٕنکیٚن چھِنہٕ رٹان، تیٚلہِ گوٚژھ کوٗشِش کرٕنۍ کُنہِ جایہِ محفوٗظ جایہِ تِم دفن کرنہِ، تاکہِ گندگی تہِ پھٔہلہِ نہٕ کینٛہہ، ہۄتھ تہِ گژھِ نہٕ سۄ بے ادبی تیٖژاہ۔ بہتر صوٗرت چھِ سۄے، تتھ صوٗرتس منٛز کیٛاہ دفن کرٕنۍ۔ لیکن اگر تتھ قۭمتھ آسہِ یِوان، مٔلۍ آسٮ۪س کانٛہہ ہٮ۪وان، تیٚلہِ چھِنہٕ دفن تہٕ ضایع کرٕنۍ۔ بیٛاکھ مسلہٕ چھُ، اگر حظ امام صٲب آسہِ، مگر سُہ آسہِ دٲڑ ژٹان، سُہ آسہِ اکھ مُشتہٕ کھۄتہٕ کم دٲڑ تھاوان۔ فقہ حنفی مطابق امام یُس آسہِ، یہِ چھُ قوم مقتدا، پیشوا آسان، تہٕ لہذا أمِس چھُ ضروٗری یہِ گوٚژھ باریش آسُن۔ أمِس اتھ صوٗرتس منٛز نماز أمِس پٔتۍ کِنۍ پرٕنۍ، أمۍ سٕنٛز امامت، یہِ چھِ مکروہ۔ بیٛاکھ مسلہٕ چھُ حظ، اگر امامس پٔتۍ کِنۍ ہٮ۪کو أسۍ قرات کٔرِتھ؟ امام ییٚلہِ أسۍ بٕتھِ کنۍ آسہِ، پٔتۍ کِنۍ یِم مقتدی آسہِ، مقتدین چھُ حکم، امام سٕنٛز قراتٕے چھِ مقتدی سٕنٛز قرات۔ امام کا پڑھنا ہی مقتدی کا پڑھنا ہے۔ تہٕ لہذا پٔتۍ کِنۍ چھُنہٕ مقتدین پرُن کینٛہہ۔ جناب محمد عربی صلی اللہ علیہ وسلم ارشاد فرمان، من کان لہ امام فقرات الامام قرات لہ۔ ییٚمِس بٕتھِ کنۍ امام آسہِ، امام سٕنٛز قراتٕے چھِ مقتدی سٕنٛز۔ امام کا پڑھنا ہی مقتدی کا پڑھنا ہے۔ چاہے جہری نماز چھےٚ یا سری نماز چھےٚ۔ سری نماز تہِ یِہوٚے حکم، پیشنن پٔر اَسہِ اللہ اکبر۔ امام مقتدیس پٔتۍ کِنۍ ثنا پرٕنۍ تہٕ گوٚو خاموش۔ تعوذ تسمیہ نہٕ، تعوذ تسمیہ، الحمد شریف تہٕ سورہ وہ پڑھے گا امام صاحب۔ مقتدیس چھُنہٕ پرُن۔ یہِ چھُ کٔمِس پرُن؟ امامس۔ ہاں، ییٚلہِ أسۍ کُنی زٔنۍ آسو، تَمہِ ساتہٕ چھُ اَسہِ سورُے پرُن۔ ییٚلہِ امامس پٔتۍ کِنۍ آسو، تیٚلہِ چھَنہٕ اَسہِ ضمِ سورہ تہٕ سورہ فاتحہ پرُن۔ ہاں، باقٕے یِم زن دعا چھِ، جیسے دعائے قنوت چھُ، التحیات چھُ، درود شریف، وہ امام کو بھی پڑھنا ہے اور مقتدی کو بھی۔ بیٛاکھ مسلہٕ چھُ، اگر حظ مردس آسہِ وٲج لٲگِتھ، أمِس کیٛاہ حُکم چھُ؟ بیٚیہِ اگر أمۍ أتھۍ وٲج لاگنہٕ کِس حالتس منٛز نٮ۪ماز پٔر، أمِس چھا نَیہِ پرٕنۍ کِنہٕ أمِس آیہِ؟ مرد سٕنٛدِ خٲطرٕ یِم زیورات چھِ، تِم چھِ منع۔ چین چھا یا رِنٛگ چھا ناجٲیز؟ یا خٲلی چھُ مردس چاندی ہٕنٛز 4 مثقال سے کم جو وزن میں ہو، سۄے نگ واجِنۍ وٲج لاگٕنۍ جٲیز۔ رِنٛگ لاگنہِ یا ششتٕر واجہِ یا سرتلیو واجہِ لاگنہِ، یہ منع ہے، گناہ بھی ہے۔ بلکہ نبی کریم صلی اللہ علیہ وسلم فرموو یِمن متعلق کہ ییٚلہِ ششتٕر وٲج، اس سے جہنمیوں کی بو آتی ہے۔ کمن ہُنٛد؟ جہنمیوں کی بو۔ سخت منع چھُ کوٚرمُت نبی پاک صلی اللہ علیہ وسلمو مردس سۄن لاگنس، چاہے چاندۍ چھا یا رِنٛگ چھا، رِنٛگ یا وٲج چھا یا کوٚر چھا یا باقٕے تہِ کُس تہِ زیورات آسہِ، مردس چھُنہٕ ٹوٹلی اجازت۔ مرد کے لیے خالی چاندی کی ایک انگوٹھی جائز ہے، نگ والی سۄ تہِ۔ پتہٕ روٗد سۄن، چاہے چین چھا یا وٲج چھا یا رِنٛگ چھا، وہ ناجائز ہے، حرام ہے۔ اللہ کے نبی صلی اللہ تعالیٰ علیہ وسلم رٔٹۍ زٕ چیٖز یِتھ کٔنۍ پننِس دستِ مبارکس منٛز۔ أکِس منٛز اوس سۄن، بیٚیِس منٛز اوس ریشم، سِلک۔ دوٚپُکھ، یِم زٕ چیٖز چھِ میانٮ۪ن اُمت کٮ۪ن مردن پٮ۪ٹھ حرام تہٕ میانٮ۪ن اُمت چٮ۪ن خواتیٖنن پٮ۪ٹھ چھِ یِم جٲیز۔ زٔنۍ ہیٚکہِ سۄن تہِ لٲگِتھ، چٲنۍ تہِ لٲگِتھ، ریشم تہِ لٲگِتھ، مگر مرد ہیٚکہِ نہٕ سۄن لٲگِتھ، ریشم لٲگِتھ، سِلک کینٛہہ۔ اور خٲلی چھِ أمِس چٲنۍ ہیٚکہِ واج اکھ لٲگِتھ، زٕ تہٕ ترٛےٚ نہٕ۔ دوٚیِم چیٖز، پتہٕ روٗد ماجٮ۪ن بیٚنہِ ہٕنٛدِ خٲطرٕ حُکُم، تِم ہیٚکن نہٕ سرتلیو کوٚر تہِ لٲگِتھ، ششتٕر کوٚر لٲگِتھ، نہ ششتٕر کوٚر، نہ سرتلیو کوٚر، نہ ششتٕر وٲج تہٕ نہ سرتلیو وٲج۔ بلکہ فقہائے کرامو چھُ دوٚپمُت، اگر یِم چیٖز لٲگِتھ ٲسۍ، یِم ناجٲیز چھِ، منع چھِ، پتہٕ یِم لٲگِتھ نٮ۪ماز پرٕنۍ، اتھ تہِ چھِ کراہت یِوان، مکروہ ہو جاتی ہے۔ بیٚیہِ چھُ بیٛاکھ حظ دَپان، اگر یِم چھِ بُزرگ وغیرہ چٮ۪وان تموکھ وموکھ، پتہٕ چھِ تِمن کۄلہٕ کَژٕے کران کہِ تِمن چھُ نَیہِ وضوٗ کرُن، تِم چھِ سۄ ہٮ۪تھ پران نٮ۪ماز۔ تموکھ یا سگریٹ چٮ۪نہٕ سۭتۍ چھُنہٕ وضوٗ پھٕٹان کینٛہہ۔ وضو چھُنہٕ پھٕٹان، مگر ییٚلہِ أسۍ نٮ۪مازِ گژھو یا مسجد پاکس منٛز گژھو، اگر کٲنٛسہِ تموک یا سگریٹ آسہِ چوٚمُت، تٔمِس چھُ لٲزم یُس ٲسس بدبو، سمیل چھِ یِوان، یہِ کرِ گۄڈٕ دوٗر۔ یہِ مسواک کٔرتن یا یہِ برش کٔرتن یا کۄلکس کٔرتن۔ بیشتر جوانن یا بزرگن چھُ عادت، گرِ درٛاے تموک چٮ۪تھ، سگریٹ چٮ۪تھ تہٕ ژایہِ یِتھے کٔنۍ مسجد پاکس منٛز۔ اتھ چھُ پتہٕ پوٗرٕ مسجد منٛز یِم بدبو پھٲلاوان۔ حدیث شریف بخاری شریف میں اللہ کے نبی صلی اللہ علیہ وسلم فرمو، ییٚمۍ زن لہسن کھیوٚو، رۄہن، نیوٗل رۄہن یا گنڈٕ، تٔمِس پزِ نہٕ سانہِ مسجد منٛز دٲخل گژھُن، کیازِ اس کے منہ سے بدبو آتی ہے، امہِ سۭتۍ چھُ نمازین تہِ تکلیف واتان تہٕ فرشتن تہِ۔ اس لیے اگر کانٛہہ بوے تموک یا بزرگ تموک یا سگریٹ چٮ۪تھ آو، تٔمِس پزِ گۄڈٕ ضروٗر کۄلکس تہٕ یہِ بدبو دوٗر۔ اگر وۄنۍ وضو تہِ کرٕ، سُہ گوٚو نوٗرٌ علیٰ، مگر کۄلکس بدبو چھُ دوٗر۔ بس، اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت، اسہِ تہِ سلامت۔ مختصر مسائل ٲسۍ کینٛہہ، تۄہہِ کٔر أسۍ گوش گُزار یِمن شرعی حُکم، تہٕ پروردگار تھٲیِن سلامت تمہِ مزید تہِ۔ 4 مثقال۔ نہ، تمہِ کھۄتہٕ کمٕے سُہ وزن یِوان، تہٕ سُہ چھُ سۄنرِس نِش گژھُن، سُہ گوٚژھ وزن کرُن 4 مثقال سے کم۔ تقریباً چھُ یِوان تہِ 3 گرام کِنہٕ کوٗت چھُ وزنس منٛز تقریباً۔ تہٕ خیر، سُہ ہیٚکہِ لٲگِتھ نگہٕ واجِنۍ، سُہ تہِ نہٕ عام رِنٛگہٕ۔ تہٕ مزید تہِ اگر کٲنٛسہِ مسلہٕ آسہِ، سُہ کرِ رٲبطہٕ، پرواے چھُنہٕ کینٛہہ۔ وٕنکٮ۪ن چھُ مجلس آسان، ییٚتہِ چھُ مختصر وقت، علماء کرام تہِ چھِ پٔتۍ کِنۍ جلوہ گر، تہٕ پروردگار تھٲیِن تۄہہِ تہِ سلامت۔ اللہ تبارک و تعالیٰ ہس کُن چھِ أسۍ دعا کران، رب کریمہ، یِم ییٚتٮ۪ن أسۍ کلمات ؤنۍ بوٗزۍ، یِمن پٮ۪ٹھ دِ اَسہِ عمل پیرا گژھنُک توفیق۔ اگر بیان کرنس منٛز ہورٕ پھۄر گوٚو، رب کریمہ، تِمن تمام خطاہن کٔرۍ زِ درگُزر، سٲنۍ تمام دینی دنیاوی حاجات کر روا۔ پروردگار، تھاو أسۍ در امن و امان۔ آمین برحمتک یا ارحم الراحمین۔ وصلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ جزاکم اللہ وخیر احسن الجزا۔ یِم ٲسۍ تۄہہِ برونٛٹھ کنہِ مدرس المفتی علامہ مولانا مفتی الفت رضا مصباحی صاحب۔ تُہنٛدٮ۪ن ذہنن چھلن تہٕ چھۄکن تِمو اشکالو نِش، یِم اشکال أکِس عام انسانس چھِ ذہنس منٛز آسان۔ اللہ رب العزت تھٲیِن یِمن سانٮ۪ن استادن بصحت و بسلامت۔ امہِ برونٛہہ کہِ أسۍ دِمو دعوت علامہ مولانا محمد اسحاق نظامی صاحبس، نعرٕ اکھ زٕ دِمو اور انشاءاللہ الرحمن تُہۍ دِیِو جواب۔ نعرۂ تکبیر، نعرۂ رسالت، علماء اہل سنت، آل جموں اینڈ کشمیر تحریک صوت الاولیاء۔ پتھٕے پہن تھٲیِو بس۔ ییٚتہِ تھاوٕ۔